انکل۔ وَن سا۔ پاپن ٲس نہ حظ ییٚتہِ کٔرمٕژ کٲم۔ کۄس کٲم؟ اوترٕ کٔرٕن نہ حظ۔ تٔمۍ نی تَمے دۄہ، سُہ ہفتہٕ کَرٮ۪ن سُہ نیوٗ تٔمۍ۔ نیر، نیر ییٚتہِ، نیر ییٚتہِ۔ نیر گرٕ۔ کٕم چھِو؟ ماما سُلطانُن نیٚچوٗ حظ چھُ۔ اَژھ، اَژھ گوٚبرا، اَژھ، اَژھ، اَژھ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ ٹھیٖک چھِوا؟ شُکُر خۄدایَس کُن۔ مےٚ حظ ٲسۍ رۄپیَس 5000 حظ، مےٚ حظ گوٚو اوترٕ پاپَس ایٚکسِڈٮ۪نٛٹ۔ ژٕ چھُکھا محمد سُلطانُن نیٚچوٗ؟ اَہَن حظ، سُہ حظ مۄکلیو دَوہٕے۔ آ، عٲش کٔرِتھ، عٲش کٔرِتھ۔ بہٕ حظ والَے ژےٚ پَگاہ نَکھٕ پَتہٕ۔ زیادَے پَہَن ما چھُے ضوٚرَتھ، گوٚبُر؟ اَہَن حظ۔ یِنہٕ ژٕ مجبوٗر گژھکھ کٲنٛسہِ منٛگَکھ، ژھۄپہٕ کٔرِتھ لوٚت پٲٹھۍ یی زِ وۄنۍ یوٗرۍ۔ نہِ 1000 رۄپیہِ، نہِ 1000 رۄپیہِ، نہِ 1000 رۄپیہِ گوٚبُر۔ کیٛاہ دُنیا چھُنہٕ کِہیٖنۍ، چھُنہٕ کِہیٖنۍ یہِ دُنیا بٲے۔ اگر کٲنٛسہِ بکار یِمو یُتُے چھِ، باقٕے ییٚتہِ چھِ سٲلِم پھنٛدٕے۔ وۄنۍ أنۍ مےٚ ماسکہٕ تہِ پین تہِ، وۄنۍ چلاو بہٕ أمِس سۭتۍ گرٕ، بیٚیہِ اَنہٕ بہٕ پاپَس دوا تہِ۔ ماسکہٕ ما چھو ہیٚنۍ؟ کٔہۍ چھُکھ کٕنان گوٚبرا؟ 5 رۄپیَن حظ اَکھ۔ نہ، مےٚ چھَنہٕ ضوٚرَتھ۔ مےٚ چھَنہٕ ضوٚرَتھ، نیر، نیر، نیر۔ حظ وۄنۍ۔ نہ، مےٚ چھَنہٕ ضوٚرَتھ۔ مےٚ حظ چھُ پاپہٕ بٮ۪مار۔ پاپہٕ چھا بٮ۪مار؟ اَہَن حظ، مےٚ چھُ تٔمِس دوا اَنُن۔ وۄنۍ چھُکھ درٛامُت ژٕ ماسکہٕ کٕننہِ۔ پین۔ وَلہٕ اَنہٕ وۄنۍ۔ پین تہِ حظ چھِ۔ وَلہٕ اَنہٕ وۄنۍ زٕ، مےٚ نہ آسہٕ نہٕ ہیٚنے تہٕ وۄنۍ اَنہٕ وۄنۍ زٕ۔ ماسکہٕ حظ؟ آ، اَنہٕ وۄنۍ ماسکہٕ زٕ، پین زٕ، وَلہٕ۔ ہَتھ حظ ماسکہٕ زٕ۔ زٕ پین زٕ تہِ۔